ڈاکٹرن لگٲو شرارتہٕ سۭتۍ انجیکشن بٲتل، یُس أکِس زنہِ آے، ییٚمِس پتہٕ ٹیب آے۔ یہِ چھِ واریاہ زیادٕ شاکِنگ مسلہٕ آزٕ پیش آمُت، مگر ویڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر کرنٕچ کوٗشِش۔ أکۍ ڈاکٹرن چھِ انجیکشن بٲتل حض لگٲومٕژ، یُس أکِس زنہِ چھِ ڈیکس آمٕژ، ییٚمِس زنہِ پتہٕ ڈیکہٕ چھُ ژھیوٚنمُت اور تٔمِس چھُ کٲفی زیادٕ خوٗن تہِ پتہٕ آمُت۔ وننہٕ چھُ یِوان کہِ تٔمِس چھِ تتھ پتہٕ ٹیب تہِ حض آمژٕ۔ اکھ شاکِنگ انسیڈنٹ چھُ آزٕ پیش آمُت برزلا، یُس بون اینڈ جوائنٹ ہسپتال چھِ، تٔتی چھُ یہِ مسلہٕ حض پیش آمُت۔ وننہٕ چھُ یِوان کہِ اکھ نفر اوس پنُن بچہٕ ہٮ۪تھ آمُت حض ہسپتال۔ تتہِ چھُ گوٚمُت أکِس نفرس تہٕ بیٚیہِ ڈاکٹرس درمیان تھوڑا، تِمن چھِ شرارت گوٚمُت کتھ تام کتھِ پٮ۪ٹھ۔ وننہٕ چھُ یِوان کہِ پتہٕ چھُ یہِ ڈاکٹر صٲب شرارتہٕ سان اندر ژامُت اور أمۍ چھِ اتہِ انِمژٕ شیٖشوٗ انجیکشن بٲتلہٕ اور أمۍ چھِ أمۍ ڈاکٹرن پتہٕ یِم شرارتہٕ سان یِم انجیکشن بٲتلہٕ تٔمِس نفرس پٮ۪ٹھ لگایمژٕ، ییٚمِس نفرس سۭتۍ أمِس تو تو میں میں اوس حض گوٚمُت، یعنی بکواس اوس گٔمٕژ، لڑٲے ٲس گٔمٕژ۔ لیکن یُس یہِ شیٖشوٗ بٲتل چھِ، یہِ چھِ تتہِ بیٚکِس أکِس زنہِ حض آمٕژ، یُس زٔنۍ تٔتی چھِ ٲسمٕژ پراران حض۔ اور تٔمِس زنہِ چھِ پتہٕ یہِ ڈیکس حض آمُت، أچھ نزدیٖک چھِ تٔمِس یہِ آمُت، مسا مسا چھِ تٔمِس أچھ بچامٕژ، لیکن زٔنۍ چھِ کٲفی زخمی حض گٔمٕژ امہِ انجیکشن بٲتلہِ سۭتۍ۔ راتھ آسیو تۄہہِ بوٗزمُتٕے، راتھ تہِ آو اکھ مسلہٕ پیش، یتھ منٛز أکِس ڈاکٹرس تھپیر آیہِ لاینہٕ یا أکِس ڈاکٹرس آیہِ لیٚکھہٕ تہِ حض ژارنہٕ۔ کۄپواریُک مسلہٕ آسیو تۄہہِ بوٗزمُت، یتھ تمامو تقریباً کنڈمنیشن کوٚر، یعنی تتھ کٔرٕکھ مذمت کہِ ڈاکٹرس پٮ۪ٹھ اتھٕ تُلُن، یہِ ہسا چھُنہٕ صحیح کینٛہہ، تِکیازِ ڈاکٹر سُنٛد پیشہٕ چھُ واریاہ رُت پیشہٕ حض آسان اور مریضن پزِ نہٕ یِژھ ہِش حرکت حض کرٕنۍ کینٛہہ۔ مگر یُتھُے أسۍ یہِ أزیُک مسلہٕ چھِ بوزان، یُس کہِ زن برزل چھِ آزٕ پیش آمُت، تہٕ سٲری چھِ اتھ تہِ کنڈیم کران کہِ ڈاکٹرس پزِ ہے نہٕ یُتھ ہیوٗ رویہ کرُن کینٛہہ۔ اگر مسلہٕ کینٛہہ تہِ آسہِ، ڈاکٹرس چھِ پٮ۪وان واریاہن نفرن سۭتۍ، مطلب، ڈیٖل کرٕنۍ۔ یِمو منٛز چھِ واریاہ زیادٕ ان پڑھ تہِ آسان، یِمو منٛز چھِ واریاہ زیادٕ جٲہِل تہِ آسان، لیکن ڈاکٹر چھُ آسان پوٚرمُت لیوٚکھمُت۔ أمِس گژھِ کٲفی زیادٕ برداشت آسُن عوامس سۭتۍ ڈیٖل کرنہٕ خٲطرٕ، نہ کہِ یہِ کہِ سُہ وۄتھِ تھوٚد اور پتہٕ کڑِ انجیکشن بٲتلہٕ اورٕ، پتہٕ لگایہِ سُہ کٲنٛسہِ مریضس کُن اورٕ، پتہٕ گژھِ یہِ مسلہٕ حض کریٹ۔ یہِ چھُ الزام یِوان لگاونہٕ، وائرل ویڈیو چھُ سوشل میڈیاہس پٮ۪ٹھ اویلیبل، یُس تِم سٹوری ٲسۍ نریٹ کران، بہٕ چھُس سُے تۄہہِ سۭتۍ نریٹ کران۔ تہٕ پُلوٲمۍ پٲٹھۍ اگر أسۍ وٕچھو، پٔتمٮ۪ن کینٛژن رٮ۪تن منٛز آیہِ یِم واریاہ زیادٕ یِم افسوٗسناک واقعہ پیش، چاہے SMHسُک مسلہٕ آسہِ، یَتھ منٛز ڈاکٹرس آیہِ تھپیر کرنہٕ، یا تَمہِ پتہٕ بیٛاکھ مسلہٕ آو کۄپوارِ راتھ پیش۔ حالانکہ ڈاکٹرو کوٚر تَتھ پٮ۪ٹھ پروٹیسٹ، راتھ کِس پٮ۪ٹھ تہِ کوٚرُکھ پروٹیسٹ، یا SMHسُک یُس مسلہٕ پیش آیو، تَتھ پٮ۪ٹھ تہِ کوٚر پتہٕ ڈاکٹرو پروٹیسٹ۔ لیکن ییٚتَس وۄنۍ ڈاکٹر یِژھ ہِش حرکت کرِ کہِ سُہ چلایہِ